السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، میٲنۍ فالووَر۔ آز بَناوان تُہٕنٛدِ خٲطرٕ نوٚو اَکھ ویٖڈیو۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ سیر گام آز۔ یہِ چھُ پاوَر سیرٮ۪ن لُک۔ ہیٚکِو تُہۍ پانَے لُک چَک کٔرِتھ کیُتھ چھُ۔ ییٚمِس ییٚمِس پَسنٛد یی وٕچھِو، یہِ چھُ زبردست۔ ییٚمِس ییٚمِس پَسنٛد یی سُہ لیکھِ کومٮ۪نٛٹَن منٛز اور ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ ییٚمِس ییٚمِس ویٖڈیو چھُ اَصٕل باسان، سُہ کَرِ ویٖڈیو شِیَر۔ أتھی سۭتۍ کٔرِو لایِک اَکھ بیٚیہِ۔ وٕچھِو کۭژاہ خوٗبصوٗرت سیر گام چھِ یہِ۔ پاوَر سیرٮ۪ن لُک کیٛاہ چھِ زبردست۔ ہیٚکِو تُہۍ پانَے چَک کٔرِتھ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر۔